مگر ییٚمہِ دربار چانہِ شباب، سٲری ییٚمہِ دربار چانہِ۔ یُس زُہامن ہَنہِ چانہِ۔ یو گاشان ہَنہِ چانہِ۔ دوٚپُس تھزرس پٮ۪ٹھ چھُ شوٗبان عاشقن دِل چھُ لوٗبان۔ تھزرس پٮ۪ٹھ چھُ شوٗبان عاشقن۔ سٲری تھزرس پٮ۪ٹھ چھُ شوٗبان عاشقن۔ گٹہٕ حض ژَجہِ نوٗر چانہِ ریشمہ پیٖر۔ سٲری گٹہٕ حض ژَجہِ نوٗر چانہِ ریشمہ۔ سٲری دُشمنو مےٚ اوٚن وُنہِ حض بہٕ لتہٕ مُجہِ، یو بوز غمخوار سارنٕے ریشمہ۔ بڑِ بڑِ أسۍ حض آے لول چانہِ ریشمہ۔ یو زُہامت ہَنہِ چانہِ۔ یو زُہامت ہَنہِ چانہِ ریشمہ۔ بہٕ پرٛاران چھِ بَرستان، اَسہِ کُن نظرا کر۔ پرٛاران چھِ بَرستان، اَسہِ کُن نظرا، آمٕتۍ چھِ شوق چانہِ ریشمہ۔ سٲری ہُرٲیِو آواز، آمٕتۍ چھِ شوق چانہِ ریشمہ پیٖر۔ یو بہٕ تہِ اوٚن حسن لول چانہِ ریشمہ۔ دوٚپُس آسہِ نا بس یِہوٚے ساتھ، غمو نِش بنہِ اَسہِ نجات۔ یہِ آسہِ نا۔ دوٚیمہِ دربار چانہِ۔ ریش با پیٖر مےٚ أسۍ ہار مول چانہِ۔ ریش با یُس ہاوان ہے ہیر چانہِ۔ یِم جماعت کر بیمارن شفا۔ عظمت والی خدایا، از کر سٲنۍ خانہٕ آباد۔ از کرتن یہِ جماعت آباد۔ یِم تہِ یور دوٗر نزدیٖک آمٕتۍ، خدایا، تِہُنٛد خانہٕ کر آباد۔ یِم جماعت منٛز یِمن تہِ نیک حاجات، تِمن کر روا۔ عظمت والی خدایا، یِم بے اولاد، تِمن سوٗز تہِ اولاد۔ بے روزگار، تِمن سوٗز روزگار۔ بے ہدایتن کر ہدایت۔ سون منگُن کر قبوٗل۔ أزکِس رحمتس کٔرۍزِ اُمیدوار۔ فیض و برکتس کٔرۍزِ اُمیدوار۔ مغفرتس کٔرۍزِ اُمیدوار۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ محترم رفقا، واجب الاحترام حضرت مولانا آفتاب قادری صاحب و دیگر علماء کرام و امام مسجد ہذا مولانا ندیم صاحب، میانہِ بزرگ دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ و احسن الجزا۔ پروردگار عالمینس کُن چھُ لاکھ لاکھ حمد و ثنا۔ ییٚمۍ عظمت وٲلۍ خدایَن أسۍ یتھ پاک گرس اندر جمع کٔرۍ اور مےٚ گناہگارس دیُتُن تۄہہِ برونٛہہ کنہِ کھڑا گژھنُک توفیق۔ خدایس کُن چھُ یہِ شُکر کہِ أسۍ أنِکھ مُسلمان گرو اندر، تمہِ پتہٕ چھُ آفٹر that بیٚیہِ خدایس کُن شُکر کہِ أسۍ أنِکھ اُمتانِ محمد صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسِن کروڑہا درود و سلام بر ذات جناب محمد رسول۔ میانیو عزیزو، میانیو بزرگ دوستو، از یۄس یہِ محفل تُہۍ سجاوان چھِو یتھ گامس اندر، اور اسہِ آیہِ دعوت دِنہٕ تہٕ أسۍ سپدے حُکمن حٲضِر۔ اور گۄڈٕنیتھٕے بیٚہمو اَمی نیت کہِ یہِ أسۍ ییٚتہِ بوزو از، تتھ پٮ۪ٹھ کرو انشاءاللہ عمل کرنٕچ کوٗشش۔ بیٚیہِ وٕنکیٚنس اگر تُہۍ وٕچھِو، نیٚبٕرۍ کِنۍ کۭتیاہ چھِ نژان، بہٕ چھُس تِمن بیٚیہِ گُزٲرِش کران کہِ اَسہِ 10 تام چھےٚ، بہٕ چھُس تِمن گُزٲرِش کران 10 بجن تام یا 11 تام یِمن تِم یِن یتھ دربارس منٛز، اللہ تعالیٰ کرِ تِہنٛدٮ۪ن گۄنہن تہِ مغفرت۔ اور بہٕ یِمہٕ پننِس موضوعس کُن، مےٚ کٔر تۄہہِ برونٛہہ کنہِ اکھ آیات تلاوت، یتھ منٛز پروردگار عالمین چھُ فرماوان۔ امہِ برونٛٹھ کرو بہٕ تۄہہِ موضوع کِس ٹریکس پٮ۪ٹھ کھڑا، دَپان اللہ تعالیٰ کرِ از یتھ رحمتس اُمیدوار۔ قرآن چھُ گواہ، رب چھُ فرماوان، من نطفة خلقه فقدره۔ Who created you from a single cell? انسان، ژٕ تراو نظر، ژٕ کتھ سیلہِ چھُکھ؟ کھٔسِو حظ برونٛہہ برونٛہہ، مےٚ ووٚن بیٚیہِ اَکہِ لَٹہِ، اگر تُہۍ منٛزٕ گیپ تھٲیِو، برونٛہہ برونٛہہ کھٔسِو سٲری۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ پگاہ کٔرۍزٮ۪م مےٚ پننُے سایہِ نبیو۔ رٔتِس ناوس لگے بلاے نبی۔ اللہ صلی اللہ عليك يا رسول الله، وسلم عليك يا حبيب الله۔ اگر یہِ موبایل بنٛدٕے تھٲیِو، اگر تُہۍ از دِلٕے کیمرہ یَلہٕ ترٛٲیِو، موبایل اگر تُہۍ سایلنٹٕے تھٲیِو، کیٛازِ ییٚلہِ أسۍ موبایلَس کُن چھِ لگان تہٕ أسۍ چھِ محفلہِ نِش، اَسہِ چھُنہٕ سمجھ تہِ یِوان کہِ مولوی صٲبَس کیٛاہ اوس بیان کَرُن تہٕ أسۍ کَتھ دربارَس منٛز چھِ۔ اگر تُہۍ از دِلکُے کیمرہ یَلہٕ ترٛٲیِو، دَپان اللہ تعالیٰ از کَرِ توبہٕ کِس دربارس منٛز آیہِ، از کر سانٮ۪ن گۄناہن تہِ۔ رب چھُ فرمان، من نطفة خلقه فقدره، who created you from a single cell، انسانس ژٕ کر نظر، ژٕ کتھ سیلہِ چھُکھ؟ یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، تۄہہِ کٔمۍ ڈولنوو أمِس پروردگار عالمینس؟ اگر ژٕ سنگل سیل بنیومُت چھُکھ، تیٚلہِ کٔمۍ ڈولنکھ ذاتِ پاکہِ حضرت؟ انسانس آو سمجھ۔ رب چھُ ژےٚ یہِ دپان کہِ ژٕ کر نظر، بہٕ کتھ بنیاس؟ بہٕ کتھ؟ ترٛٲیِو 2 منٹن نظر أسۍ کرو۔ یہِ انسان ییٚلہِ بنیو، یہِ چھُ یہِ مقام مٔشراوان۔ یہِ انسان چھُ کُرسی پٮ۪ٹھ کھسان تہٕ أمِس چھُ پنُن یہِ احسان مٔشِتھ گژھان۔ ہیو انسان، ژٕ چھُکھ بنیومُت من نطفة خلقه فقدره۔ ژٕ چھُکھ أکِس نطفس، یُس نطفہٕ اتھس چھُ لاران، تتھ چھُ پٮ۪وان چھلُن۔ اگر ییٚلہِ موج اتھ نطفس گۄڈٕنیتھٕے بانس منٛز چھِ رٹان، رحم کِس بانس منٛز۔ أمِس ماجہِ اگر ونو، "موجی، ژٕ کیازِ گۄڈٕنیتھٕے رحم کِس بانس منٛز رٹان؟" دپان، وۄنۍ چھُ یہِ آب کترِ، بہٕ لاگس أزکہِ پٮ۪ٹھ رحم۔ قرآنن کوٚر بیان، رب ارحمهما کما ربیانی۔ اے انسان، ییٚلہِ نہٕ مٲلِس ماجہِ ہُنٛد یہِ احسان مٔشراوان، ژٕ ڈی سی بنکھ تہٕ تتھ کُرسی پٮ۪ٹھ تہِ تھٲوزِ یاد، ژٕ تحصیلدار بنکھ تہٕ تتھ کُرسی پٮ۪ٹھ تہِ تھٲوزِ یاد۔ یاد کیٛاہ چھُے تھاوُن؟ وبالوالدین۔ Almighty Allah says us, do not uff in front of parents. انسان اگر ژےٚ اُف کوٚرُتھ مٲلِس ماجہِ برونٛہہ کنہِ، ناراض گژھِ ذاتِ پاکہِ حضرت۔ کانٛگٕر لایِنۍ چھِ دوٗر کی بات، اگر ژےٚ اُف کوٚرُتھ، ماجہِ وَنہِ کٲم تہٕ ژےٚ کوٚرُتھ اُف، اتھ تہِ گژھِ ناراض ذاتِ پاکہِ حضرت۔ بہٕ یِمہٕ پننِس موضوعس۔ گوٚو أکِس اِنسانَس چھُ تَرُن پننہِ جایہِ، یہِ ترٛاوٕنۍ نظر پننِس پانَس، بہٕ کَتھ چھُس؟ قرآن چھُ گواہ، رب چھُ فرماوان، الا، خبر، یتھ رب گۄڈٕنیتھٕے وَنہِ خبردار، سُہ کَتھ کِس آسہِ، ہا؟ خبردار۔ أسۍ چھِ ییٚتہِ کٲنٛسہِ اِنسانَس کرٛیکھ لایان، خبردار، یہِ کٲم۔ تٔمِس اِنسانَس چھُ گۄڈٕنیتھٕے اِمیجِن گژھان کہِ یہِ چھِ کٲم ضروٗری۔ رب چھُ وَنان، الا ان اولیاء اللہ، بے شک یِم خداے دوست چھِ، لا خوف علیہم ولا هم، نہ چھُ یِمن کانٛہہ خوف تہٕ نہ چھُ یِمن کانٛہہ۔ On the friends of Allah, there is no fear. یِم تہِ خداے سٕنٛدۍ دوست چھِ، یِمن چھُنہٕ کانٛہہ غم تہٕ۔ یہِ کُس چھُ فرماوان؟ یہِ کٔمۍ سُنٛد فرمان؟ یہِ ما چھُ میون؟ اگر میون آسہِ، بہٕ چھُس جنتہٕ پھیرِ، مےٚ مولوی، مےٚ وَنہِ ییٚتہِ مِمبر پٮ۪ٹھ بۄن۔ یہِ چھُ فرماوان ذاتِ پاکہِ حضرتِ۔ پٔکِو برونٛٹھ۔ یَتھ دۄہَس کیٛاہ چھِو تُہۍ وَنان؟ یَتھ دۄہَس کیٛاہ چھِو تُہۍ وَنان؟ وۄرُس۔ أسۍ چھِ سٲری وَنان وۄرُس۔ عربِک وٲرڈ چھُ عُرُس۔ عُرُس معنی گٔے خوشی، شادی۔ یتھ دۄہس پٮ۪ٹھ کیٛاہ چھُ یِمو کوٚرمُت؟ یِمو یِم ولی کامل ییٚتہِ دفن چھِ، یِمو چھُ کیٛاہ چھُ کوٚرمُت یتھ دۄہس پٮ۪ٹھ؟ انتقال۔ دِیِو مےٚ جواب۔ اگر ییٚتہِ کٲنٛسہِ انسانس مول چھُ مران تہٕ أسۍ چھِ اسُن ترٛاوان۔ ہاں؟ اگر تۄہہِ سمجھ یِیو۔ ییٚتہِ اگر کٲنٛسہِ مول چھُ مران تہٕ أسۍ چھِ خوشی کران۔ اگر یِمو کوٚر انتقال تہٕ أسۍ کیٛازِ خوشی کران؟ What reason behind that? کُس ریزن چھُ اتھ پٔتۍ؟ کُس ریزن چھُ اتھ؟ قٲدس منٛز چھُ اکھ انسان آسان جیلس منٛز۔ یُتھُے قٲدٕ نٮ۪بر چھُ نیران، یہِ چھُ خۄش گژھان۔ قٲدٕ نٮ۪بر، جیل نٮ۪بر چھُ نیران، یہِ چھُ، اللہ تعالیٰ کٔرِنۍ یِم تہِ مُلکہِ کشمیٖرٕکۍ جیلن منٛز چھِ، تِمن کٔرِنۍ آزاد۔ سُہ چھُ خۄش گژھان۔ رسول رحمتن فرموو، مومنس چھُ دُنیا قٲد خانہ۔ مومن، مومن۔ مومن ونہٕ بہٕ وۄنۍ، مومن کٔمِس چھُ؟ مومنس چھُ دُنیا۔ اور ییٚلہِ یہِ قٲد خانہٕ منٛز درٛاو نا، ییٚلہِ ہُہ انسان جیل منٛز چھُ نیران، أمِس چھُ وۄنۍ گرٕ۔ ییٚلہِ گرٕ واتہِ نا، گرِکٮ۪ن فیملی منٛز، تِم کیٛاہ چھِ کران؟ رسول رحمت۔ ییٚلہِ مومن چھُ نیران، أمِس چھُ گرِکٮ۪ن بٲژن منٛز گژھُن، أمِس چھُ گژھُن خۄدا تہٕ خۄداے سٕنٛدِس۔ ییٚلہِ یِم دُنیا منٛز چھِ نیران، قٲدٕ منٛز چھِ نیران مومن تہٕ أسۍ چھِ کران خوشی۔ توے اَوَے چھِ أسۍ وَنان، آز چھُ عُرسہِ پاک۔ اوٚت تۄہہِ سمجھ، آز چھُ عُرس۔ یہِ عُرس ییٚلہِ مناوان چھِ أسۍ، یِم ولی، ولی چھِ خۄداے سٕنٛدۍ دوست۔ مومِن یِم آسان چھِ خۄداے سٕنٛدۍ دوست۔ یِم چھِ ترٛےٚ کامہِ کران ضروٗری۔ یِمن نِش وٕچھِو تُہۍ، مَتٮ۪ن نِش ترٛےٚ کامہِ چھِ آسان ضروٗری۔ گۄڈٕنیتھ کیٛاہ؟ یِم چھِ کم کھٮ۪وان۔ یُس تہِ خۄداے سُنٛد دوست آسہِ، یہِ چھُ کم۔ تُہۍ بوٗزِو۔ دوٚیِم چھِ یِمن نِش، یِم چھِ کم شۄنٛگان۔ یِم چھِ ترٛےٚ چیٖز۔ کم کھیوٚن اور کم کتھ کرٕنۍ۔ ترٛےٚ چیٖز یِم تُہۍ یِمن ؤلین نِش وٕچھِو، مَتٮ۪ن نِش وٕچھِو، پننِس پانس ؤنۍزیو، یہِ چھُنہٕ کانٛہہ عام اِنسان۔ یہِ چھُنہٕ عام اِنسان۔ خۄداے سُنٛد دوست یہِ چھُ۔ اور یِم یور آیہِ، یتھ دربارس منٛز آز آیہِ، کیٛاہ یِمن کٔرا کٲنٛسہِ دعوت؟ یہِ اوس مولوی صٲب اننت ناگ پٮ۪ٹھ، أمِس کٔرا کٲنٛسہِ دعوت؟ دعوتس چھِ ترٛےٚ قٕسٕم۔ اگر تُہۍ یہِ وۄتھُن بِہُن لٲگِو، تیٚلہِ کرٕ بہٕ ییٚتی بنٛد، أسۍ پرو درود سلام تہٕ أسۍ نیرو۔ تُہۍ چھِو تھٔکمٕتۍ، تھکاوٹ چھِ آمٕژ تۄہہِ، مگر بہٕ تہِ آسہٕ واریاہ دوٗرِ پٮ۪ٹھ۔ اَمی محبت کہِ ییٚتہِ چھِ آز عُرسہِ مُبارک۔ اگر تُہۍ سپورٹ دِیِو یَتھ أڑِس گھنٹَس، مےٚ چھُ بوٗزمُت یہِ کہِ ییٚتہِ چھِ ییٚتہِ کٔرۍ شوق وٲلۍ، اللہ تعالیٰ کٔرِنو تۄہہِ شوقس تہِ ہُرٮ۪ر۔ عاشق چھِو تُہۍ ییٚتہِ، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ آباد۔ وۄتھ یُس ییٚتَس بیوٗٹھ سُہ بِہِن تٔتی۔ دعوتس چھِ ترٛےٚ قٕسٕم، تھرٛی ٹایپس۔ گۄڈٕنیُک گوٚو، ییٚتہِ چھُ کٲنٛسہِ خانٛدر، یہِ چھُ گژھان رِشتہٕ دارن دعوت کرنہِ۔ اکھ گوٚو فونس پٮ۪ٹھ، ہے، اَسہِ حظ چھِ خانٛدر تہٕ دعوت حظ چھِ، گٔے حظ اکھ۔ دھیان تھٲیزیو آز یِمن کتھن۔ دوٚیِم گوٚو، بہٕ حظ آسے ژےٚ پانے گرٕ مہراز۔ یہِ اِنسان چھُ دَپان، ہے، مہراز آو مےٚ دعوت کرنہِ، وۄنۍ چھُنہٕ ضروٗری۔ ترٛیٚیِم دعوت گٔے، مےٚ ہسا سوزے ژےٚ اِنوِٹیشن کارڈ۔ یِم کٔژ دعوتہٕ گٔے؟ ییٚمِس ما ٲس دعوت؟ یہِ کِتھ کٔنۍ آو؟ تۄہہِ ما چھو دعوت؟ تُہۍ کِتھ کٔنۍ گوٚو؟ بوٗزِو وۄنۍ تُہۍ کٔمۍ کٔرنو دعوت۔ امام بخاری چھُ لیکھان، بخاری شریفس اندر حدیث مبارک۔ فرمان، اللہ تعالیٰ چھُ آلو دِوان، آلو دِوان، آلو دِوان۔ حضرت جبریل علیٰ نبینا علیہ الصلوۃ، آلو ییٚلہِ دیُتنس، حضرت جبریل علیٰ نبینا علیہ الصلوۃ والسلام چھُ وَنان، خدایا کیٛازِ؟ دوٚپنس، انی احب فلانا۔ جبریل، بہٕ چھُس کران محبت فلٲنۍ شخصس سۭتۍ۔ خدایا، ژےٚ محبت کرُن مےٚ کیٛاہ؟ دوٚپنس، اگر مےٚ محبت کوٚر تہٕ اگر ژےٚ محبت کوٚرُتھ، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، فأحبہ۔ اے جبریل، ژٕ تہِ کر أمِس سۭتۍ محبت۔ مےٚ کوٚر محبت، وۄنۍ چھُس أمِس کریک دِوان، ژٕ تہِ کر أمِس سۭتۍ محبت۔ سمجھ آو حظ؟ دوٚپنس، خدایا، مےٚ تہِ حظ کوٚر محبت، بیٚیہِ چھا کینٛہہ کرُن؟ دوٚپنس، یِمن ملکن، یِمن دِ سارنٕے کریک۔ رب تہِ چھُ أمِس اِنسانس سۭتۍ محبت کران، بہٕ تہِ چھُس أمِس اِنسانس سۭتۍ، مومنس سۭتۍ محبت کران۔ تۄہہِ تہِ چھُ یِوان آز أمِس سۭتۍ محبت۔ ییٚلہِ أمۍ آواز دِژ، یہِ گوٚو خداے، دوٚپنس، خداے، بیٚیہِ چھا کینٛہہ قٕسمت؟ ملکن تہِ ووٚنُم، پانہٕ تہِ کوٚرُم۔ مےٚ چھِ زٔمیٖنس پٮ۪ٹھ لُکن ووٚنمُت۔ ربن دوٚپنس، جبریل، وۄنۍ نہٕ کینٛہہ۔ رب ییٚمِس عنایت کرِ، رب ییٚمہِ سٕنٛدِس دِلس منٛز محبت ترٛایہِ، أمۍ سٕے اِنسانس چھِ آز یتھ محفلہِ منٛز دعوت۔ ییٚمہِ سٕنٛدِس دِلس منٛز ربن یہِ محبت ترٛوو، سُے آو یتھ دربارس منٛز۔ یُس اِنسان یہِ مسجد منٛز یہِ نٮ۪بر ترٛاوو، یہِ گوٚژھ سونٛچُن، یہِ نہ چھُنہٕ اَسہِ خطا کینٛہہ۔ یہِ چھُنہٕ تیٚلہِ أمۍ سٕنٛدِس دِلس منٛز محبت ترٛوومُت أمۍ پروردگارن تہٕ اَسہِ کیٛاہ خطا چھُ؟ گوٚو مومنس سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرتِ۔ وَلہٕ ژٕ تہِ برونٛٹھ پَکھ، وَلہٕ ژٕ۔ مومنس سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرتِ۔ تٔمۍ ترٛوو نہٕ چٲنِس دِلس منٛز محبت تہٕ ژٕ آکھ مسجد منٛز۔ تٔمۍ ترٛوو نہٕ چٲنِس دِلس منٛز محبت تہٕ ژٕ چھُکھ أمۍ سُنٛد محبت آز یہِ دۄہ، آز یہِ دۄہ مناوان۔ أمِس پیٖر سٕنٛز، أمِس ولی کامل سٕنٛز سیٖرت چھَنہٕ مےٚ، نہ چھِ مےٚ نظرن تلٕے تہٕ نہ چھُ مےٚ اَتھ مُتعلِق پوٚرمُتُے۔ اگر تۄہہِ نِش کٲنٛسہِ کِتاب آسہِ، اگر سُہ دِیہِ تہٕ أسۍ کرو حٲصِل۔ اللہ تعالیٰ چھُ یِمن فرمان، یِمن ولی کاملینن، یِمن نہ چھُ کانٛہہ خوف تہٕ نہ چھُ یِمن کانٛہہ۔ وۄنۍ ژٕ ونن وول گوٚکھ تہٕ ژٕ کُس؟ وۄنۍ بہٕ ونن وول گوس تہٕ بہٕ کُس؟ یِمن سۭتۍ چھُ پانہٕ محبت کران ذاتِ پاکِ حضرت۔ یِم چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ۔ ژٕ چھُکھ بتہٕ کھٮ۪وان تہٕ آرام ترٛاوان۔ ژٕ چھُکھ بتہٕ کھٮ۪وان تہٕ نیٚنٛدٕر ترٛاوان۔ مگر ژےٚ ما چھِ پتہ یِم ولی کاملین کتھ ذِکرِ منٛز چھِ آسان تہٕ یِمن کوٚر محبت ذاتِ پاکِ حضرت؟ پٔکِو برٛونٛہہ۔ رسول رحمت صلی اللہ علیہ وسلم چھُ بیان کران صحابہ، بنی اسرائیلس منٛز اوس اکھ جوان ولی اوس، خداے سُنٛد دوست۔ یہِ ژوٚل پننہِ ایریا منٛز، یہِ گوٚو گۄپھِ منٛز عبادت کرنہٕ خٲطرٕ۔ گۄپھِ منٛز، غارن منٛز۔ ییٚلہِ أمۍ عبادت لٲج کرٕنۍ، موج چھَس گرِ کُنہِ سۭتۍ أمِس، ماجہِ گوٚو دِلس منٛز محبت، دوٚپُن، خدایا، بہٕ وٕچھن پنُن اولاد۔ سمجھ چھَس یِوان؟ بہٕ وٕچھن پنُن اولاد۔ ماجہِ دِژنَس اَتھ گۄپھِ نیٚبرٕ کِنۍ کرٛیک۔ مگر قسمتن اوس أمۍ سُنٛد سرِ مُبارک سجدس منٛز۔ ماجہِ دوٚپنَس، "انا اُمُّکَ کلمنی، بہٕ چھَسے موج، مےٚ سۭتۍ کر۔" أمۍ ہیوٚک نہٕ کرٛیک کٔرِتھ۔ موج درٛاے بیٚیہِ واپس۔ أمۍ سُنٛد سرِ مُبارک ترٛوومُت سجدس منٛز، أمۍ لٔج نہٕ أمۍ سُنٛد آواز۔ أمۍ سُنٛد اولاد مٲنٛزِ خاتوٗن سمکھاوان۔ موج چھِ کران اولادس بددعا۔ فرمان، اتھ گۄپھِ نیٚبرٕ کِنۍ چھُ اکھ چوپان، یہِ چھُ تیٖر رچھان، بہٕ اوسُس راتس آرام کران۔ یہِ چھُ بوزان راتس اللہ اللہ، یہِ چھُ بوزان ذِکر راتس۔ مگر اورٕ آیہِ اعرابی جنگلہٕ منٛز، آیہِ گامہٕ منٛز، آیہِ خاتوٗن اکھ۔ أمۍ کوٚر أمِس چوپانس سۭتۍ غلط، أمِس آو بچہٕ ہٮ۪تھ۔ یہِ گٔے گامہٕ والٮ۪ن۔ گامہٕ والٮ۪و ووٚنُس، "ژےٚ کتہِ کوٚرُتھ یہِ غلط؟" دوٚپنَس، "نعوذ باللہ، یُس اَتھ گۄپھِ منٛز عبادت چھُ کران، أمۍ کوٚر مےٚ سۭتۍ۔ یہِ لَبو أمۍ غلط اِنسان۔ یہِ چھُ اَسہِ تہِ۔ اگر أسۍ کانٛہہ ییٚتہِ وَنہِ، ہیو، ییٚمۍ مےٚ کوٚر یِتھ کٔنۍ گۄڈٕ لایوس، پَتہٕ نَس ییٚلہِ اَسہِ فِکرِ تَرِ أمِس سۭتۍ غلطی، پَتہٕ وَنوس، ہیو، مےٚ دیٖزِ۔ مگر گۄڈٕ چھِ أسۍ لایان، أسۍ چھِنہٕ سَمجھٲنی أمِس چھا غلطی کِنہٕ نہٕ۔ فرماے، ییٚلہِ یِم گامہٕ وٲلۍ آیہِ نا، یِمو کوٚڑ یہِ جوان نٮ۪بر۔ دوٚپُس، "ژٕ چھُکھا یِہوٚے عبادت کران؟" دوٚپنَس، "کیٛاہ حظ؟" دوٚپنَس، "ژےٚ چھُے ییٚمِس سۭتۍ غلط کوٚرمُت، سۄ چھےٚ بچہِ اَتھَس منٛز، أمۍ سٕے ووٚن۔" فرماے، ولی خدایَن تھوٚو تبسم، أمۍ تھوٚو اَسُن۔ دوٚپنَس، "ہو، یہِ چھُنہٕ تۄہہِ خطا کِہیٖنۍ۔" دوٚپُس، "وجہ وَن۔" دوٚپنَس، "یہِ چھُ میٛانہِ ماجہِ خطا۔ أمۍ میٛانہِ ماجہِ دیُت بددُعا۔ میٛانہِ ماجہِ بددُعا کوٚر۔ میٛانہِ ماجہِ بددُعا کوٚر۔" یِمو دوٚپ أمِس واپس کٔرِتھ، "أسۍ لگوے بلاے، اَسہِ وَن تہٕ وجہ کیٛاہ چھُ؟ چانہِ ماجہِ کیٛاہ بددُعا کوٚر؟ اَسہِ وَن تہٕ اے ولی خدا۔" دوٚپُن، "سۄ آیہِ مےٚ دۄیہِ لٹہِ وَننہِ، مےٚ سۭتۍ کر مُلاقات، مےٚ اوس سجدس منٛز سر ترٛوومُت۔ تٔمۍ دوٚپ، انا اُمُّکَ کلمنی، بہٕ چھَس وۄنۍ موج، مےٚ سۭتۍ کر کلام۔ مےٚ ہیوٚک نہٕ تٔمِس سۭتۍ کلام کٔرِتھ۔" تٔمۍ کیٛاہ بددُعا کوٚر؟ خدایا، تیٖتِس کالس مٲرۍزِ نہٕ میون نیٚچوٗ، ییٖتِس کالس نہٕ أمِس دُنیاہس منٛزٕے پنُن لوٗکھ یِوان۔ لوٗکو مون نہٕ۔ یِمو مونُے نہٕ، یِم چھِ مالٕنۍ، یِم چھِ وَنان، أمِس ہے بچہِ، یہِ چھِ یہِ خاتوٗن وَنان، ژےٚ الزام۔ اے ولی خدایا، تُہُنٛد دستِ مُبارک تھوٚو تٔمِس بچس پٮ۪ٹھ، دوٚپنَس، قسم چھُ تٔمِس خداے سُنٛد، قسم چھُ تٔمِس پروردگار عالمین سُنٛد، ییٚمۍ ژٕ یَتھ دُنیاہَس اوٚنُکھ۔ اَسہِ وَن تہٕ ژےٚ کُس چھُے مول؟ فرمان، أمۍ ہوو اِشارٕ أمۍسٕے چوپانَس کُن۔ بچن ہوو۔ دوٚپنَس، آ سمجھ، مگر یِمو اوس گۄپھ لوٗرومُت، یِمو اوس أمۍ سُنٛد گرٕ لوٗرومُت۔ یہِ چھُ مٲلِس ماجہِ ہُنٛد مُقام اِنسان۔ تہٕ ییٚلہِ ولی چھُ بنان، اَتھ منٛز ییٚلہِ خداے دوست چھُ بنان، أمِس چھُ خداے محبت کران۔ مگر ییٚلہِ اِنسان مٲلِس ماجہِ سۭتۍ محبت آسہِ، ییٚلہِ ژےٚ مول آسی گرِ ناراض، ژٕ آکھ شب مناوان۔ ییٚلہِ ژےٚ موج ٲسی گرِ غلٲمی زندگی گُزاران تہٕ ژٕ آکھ یتھ دربارس منٛز۔ ییٚلہِ ژےٚ موج گرِ ٲسی الگ ترٛٲومٕژ تہٕ ژٕ آکھ ولی سٕنٛدِس دربارس منٛز۔ یہِ چھُ باسان ژٕ آکھ ٹایم ضایع کرنہٕ خٲطرٕ، کیازِ ژےٚ چھِ موج گرِ۔ ییٚلہِ علی اویس قرنی تہِ سۭتۍ ونے صحابی۔ چھُ مٲلِس ماجہِ ہُنٛد مقام، رب چھُ بیان کران قرآنس منٛز۔ ییٚلہِ ژٕ کُنہِ سٹیجس پٮ۪ٹھ مٲلِس ماجہِ ہُنٛد مقام مٔشراوکھ، یہِ مٲلِس اگر ژٕ ماجہِ وٕچھکھ تھلہِ تھلہِ، یا چھِ زن کٔرِتھ خانہ کعبٕچ زیارت۔ مگر اَسہِ چھُ مول موج گرِ ترسان، میون نیٚچوٗ کرِ نا مےٚ سۭتۍ کلام۔ اَسہِ چھُ مول موج ترسان، میون نیٚچوٗ ترٛایہِ نا موبایل پتھر تہٕ مےٚ سۭتۍ کرِ کلام۔ اَسہِ چھُ مول تہِ الگ ترٛوومُت، اَسہِ چھِ موج تہِ الگ ترٛٲومٕژ۔ رسول رحمتن فرموو یِمن بٲے بارنٮ۪ن دۄیو حصہٕ کوٚر مٲلِس ماجہِ۔ أکۍ دوٚپ، مےٚ گٔے موج۔ بیٚیہِ دوٚپ، میٛٲنۍ بایا، ژےٚ گٔے موج۔ دوٚپُن، زن کٔرِو ژٕ، نعوذ باللہ، محمد رسول اللہ۔ یِمن نہٕ رب چھُنہٕ جُدا کران کِہیٖنۍ، ژٕ کُس گوٚکھ مٲلِس ماجہِ الگ ترٛاوَن وول؟ یہِ زانہِ أمۍ سٕنٛز ماجہِ ہٕنٛز سُے قدر، ییٚمِس یہِ موج درٛامٕژ چھِ۔ تِم تہِ آسن واتان یِمن گرن اندر، تِمن تہِ یہِ ماجہِ ہٕنٛز ضروٗرت آسہِ، مگر موج چھنہٕ حٲضِر۔ مگر یہِ موج چھنہٕ حٲضِر کینٛہہ، موج چھنہٕ حٲضِر کینٛہہ۔ نبی صٲبن فرموو تِمن تہِ، تُہۍ نہٕ ٲسۍزیو نا اُمید گژھان کینٛہہ۔ نبی تِم کیٛاہ کرن؟ دوٚپُن، ٹُو سی the grey of مدٲرٕس، تِم ٲسۍزیو نیران جمعہ پٔرِتھ، پتہٕ ٲسۍزیو مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کران۔ نبی ٲسۍ نہ وۄنۍ پرواے، تیٚلہِ کیٛاہ کرُن؟ کیٛاہ تیٚلہِ چھا مقبرس پٮ۪ٹھ نماز پرٕنۍ؟ نہ، نہ۔ کیٛاہ مقبرس چھا بیٚیہِ کینٛہہ ووٚنمُت؟ دوٚپُن، نہ، نہ۔ تُہۍ ٲسۍزیو مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کران۔ تۄہہِ تُلیو پگاہ پروردگار تِمن سۭتۍ یِم بخشن آسن۔ تُہۍ وٕچھِو، موج چھے ژےٚ مٔرِتھ تہِ رحم کران۔ ییٚلہِ موج یتھ دُنیاہس ٲسٕے، ٲسٕے ژےٚ تَمہِ ساتہٕ رحم کران۔ ییٚلہِ أمِس ژٕ یتھ رحمس منٛز اوسُکھ، أمِس ووٚن ڈاکٹرن، ہیٚرِ کھٔسِو وارٕ وارٕ۔ مےٚ دوٚپُس، موجی، ژٕ کیٛازِ ہیٚرِ وارٕ وارٕ کھسان؟ دَپان، مےٚ ووٚن ڈاکٹرن، بچس وٲتی تکلیف۔ مےٚ دوٚپُس، موجی، ژٕ ہیٚرِ پھِرُن جلدی جلدی ٲسٕکھ دِوان، از گٔے وارٕ وارٕ۔ ڈاکٹرن دوٚپُن، اگر لرِ پھِرُن دیُتُکھ جلدی، بچس وٲتی تکلیف۔ کوٗتاہ رحم چھُ مےٚ أمۍ ماجہِ ژےٚ پٮ۪ٹھ، مگر ژےٚ مٔشرووُتھ أمۍ سُنٛد احسان۔ ژےٚ مٔشرووُتھ أمۍ سُنٛد احسان۔ رسول رحمت صلی اللہ علیہ وسلم چھُ فرماوان، صحابن، صحابو، اَسہِ أنۍ نبی صٲبس مول تہٕ موج حیات۔ رسول کائناتن گُزٲر پانہٕ غریٖبی ہٕنٛز زندگی۔ خواجہ اجمیری علیہ رحمت، تٔمۍ بنٲوۍ 90 لچھ مُسلمان۔ پتہٕ گوٚو دوٚپنس، موجی، خوشی سان، مےٚ بنٲوۍ 90 لچھ۔ زبان ترٛٲوِتھ، مےٚ بنٲوۍ 90 لچھ۔ ماجہِ دوٚپنس، گوٚبریا، یہِ چھُنہٕ چون کمال۔ دوٚپنس، موجی، مےٚ وَن تہٕ یہِ کیٛاہ کمالا چھُ؟ اگر مےٚ 90 لچھ مُسلمان بنٲوۍ، یہِ کیٛاہ کمالاتا چھُ؟ دوٚپنس، میانہِ گوٚبرا، ییٚلہِ بہٕ دۄد ٲسَے دِوان، بہٕ ٲسٕس تَمہِ ساتہٕ تہِ آسان ذِکِر کران، بہٕ ٲسٕس تَمہِ ساتہٕ تہِ آسان ذِکِر کران۔ یہِ چھُ میونُے، یہِ چھُنہٕ چون کمال کینٛہہ، بلکہِ چھُ مےٚ ژےٚ ماجہِ دیُتمُت دۄد ذِکِر۔ یتھ یِمو منقبت، تِمو تہِ تُل قلم، تِمو تہِ لیکھۍ کینٛہہ شعر۔ کٔرِو نا دستگیری، کٔرِو نا دستگیری، سٲری کٔرِو نا دستگیری، یا خواجہ اجمیری، یا خواجہ اجمیری، وُنہِ کٔرِو دستگیری، وُنہِ کٔرِو دستگیری، یا خواجہ اجمیری، یا خواجہ، سٲری۔ صٲب یور اننہٕ۔ ییٚلہِ یور ووت ہندوستان، فرمووُن کہِ اَمہِ ساتہٕ اوس راج اکھ چلان، پرتھوی راج، یہِ اوس بادشاہ، أمۍ سُنٛد راج اوس چلان۔ خواجہ صٲب بیوٗٹھ أکِس جایہِ۔ مگر أمۍ پرتھوی راج، أمۍ سٕنٛز ماجہِ ووٚنُکھ، یور یی اکھ فقیٖر، خداے دوست، سُہ مٹایہِ چٲنِس یتھ حکوٗمتس۔ أمۍ ییٚلہِ اَتُس بیٚہوان، أمۍ دوٚپ پننِس ساتھٮ۪ن، ہو دوٚپنَکھ، یہِ فقیٖر کٔڑۍتون ییٚتہِ۔ أمِس دوٚپ، اَتُس چھے نہٕ جاے بیٚہنَس۔ چھُ ؤلین ہٕنٛز نظر کۭژاہ تیز چھِ آسان۔ یِم آیہِ أمِس، دوٚپُس، ہے فقیٖر، ژٕ نیر ہندوستانس۔ ییٚتہِ چھے نہٕ جاے۔ اما یہِ ووٚتھ تہٕ اَنا سانگر چھُ، یہِ بیوٗٹھ تٔتی۔ مگر اَتُس ٲسۍ اَتھ جایہِ یِم اوٗنٹ گنٛڈان۔ یِمو تھٲے گٔنٛڈِتھ، دۄہَس کھیوٚو اوٗنٹو گاسہٕ۔ دَپان ییٚلہِ شامَس وٲتۍ یِم نِنہِ، اوٗنٹ چھِنہٕ تھوٚد وۄتھان، یِمَن آو سمجھ۔ یَتھ چھےٚ نظر ترٛٲومٕژ کٔمۍ؟ خواجہ صٲبَن۔ یِم گٔے خواجہ صٲبَس، دوٚپُس، خواجہ صٲب، اَسہِ دِتہٕ معٲفی۔ خواجہ صٲبَن ووٚن، کینٛہہ، مےٚ دِژوٕ معٲفی یا مےٚ ووٚنمو؟ خواجہ صٲبَن پھِر روے۔ دوٚپُس، اَسہِ دِتہٕ معٲفی۔ خواجہ صٲبَن ووٚنُکھ، نیٖرِو۔ تِم اوٗنٹ ٲسۍ تھوٚد گٔمٕتۍ ؤتھۍ۔ مگر ییٚلہِ أمِس بادشاہس پرتھوی راجس چلیو کینٛہہ، أمِس اوس اَمہِ وقتہٕ اکھ جادوگر، جے پل جادوگر، یہِ اوس مشہوٗر جادوگر، یہِ اوس جادوگری منٛز مشہوٗر۔ فرموو، ییٚمِس یہِ نظر اوس ترٛاوان یہِ جادوگر، تٔمِس اِنسانس ٲس ریزٕ ریزٕ گژھان۔ سُہ اوس نہٕ دران۔ ییٚتٮ۪ن یِمو بُلٲے، دوٚپُس، ہے، أسۍ دِمو ژےٚ انعام، یہِ خۄداے دوست کڑتن ییٚتہِ۔ یہِ ژاو أمۍ سٕنٛدِس دربارس منٛز، فرمووُن، ترٛٮ۪ن دۄہن روٗد یہِ اَتھ دربارس منٛز۔ یہِ چھُ وٕچھان، یہِ چھُ وٕچھان، مگر خواجہ صٲبَس گوٚو نہٕ۔ توٲریٖخ چھےٚ گواہ، ترٛےٚ دۄہ پتہٕ ووٚن أمۍ پننِس پرتھوی راجس، دوٚپنس، اَتہِ چوٚلسے نہٕ بہٕ تہِ کِہیٖنۍ۔ فرمووُن، أمۍ اوٚن اکھ پانہٕ، بیٚیہِ 72 قبیٖلہٕ اوٚن ایٖمان۔ تَتہِ اوٚن اَمے ایٖمان کہِ دوٚپُن، بہٕ تہِ ہٮ۪کہٕ نہٕ خواجہ صٲبَس پوشِتھ۔ پٔکۍ دۄہ برونٛٹھ، بخاری شریف چھےٚ گواہ۔ رسول رحمت چھُ فرمان صحابن، دوٚپُکھ، صحابو، پگاہ روزِ محشر منٛز آسہِ اکھ جماعت پگاہ، انبیاء تہٕ شہید کرن تِمن پٮ۪ٹھ رشک۔ رشک، یِم چھِ زٕ وٲرڈ۔ These are the two opposite words. اکھ گوٚو حسد تہٕ بیٛاکھ گوٚو رشک۔ حسد کیٛاہ گوٚو؟ کٲنٛسہِ چھےٚ گٲڑۍ، بہٕ دَپہٕ، تٔمِس کیٛاہ سوٗز تہٕ مےٚ سوٗز۔ اَتھ پٮ۪ٹھ حسد کرُن۔ نبی صٲبن فرموو، حسد چھُ تِتھ کٔنۍ ایٖمانَس زالُن، یِتھ کٔنۍ گاڑِ پٮ۪ٹرول یا ہۄچھِ لٔکرِ داغ، تَتھ چھُ سوٗر۔ رشک کیٛاہ گوٚو؟ کانٛہہ چھُ پانٛژھ ژور وقت نٮ۪ماز پَران، اَتھ وَنان، خۄدایا، مےٚ تہِ لاگ أتھۍ کُن، بہٕ تہِ پَرٕ ہا پانٛژھ وقت۔ فرمووُن، انبیاء تہٕ شہید کرن رشک أکِس جماعتس پٮ۪ٹھ۔ صحابیو کوٚر سوال، ٹاٹھۍ نبی، سُہ کۄس جماعت آسہِ؟ نبی صٲب چھُ فرماوان، دوٚپنَس، صحابو، تِہُنٛد روے آسہِ آفتاب کھۄتہٕ چمکان، مگر انبیاء تہٕ شہید کرن تِمن پٮ۪ٹھ۔ صحابی چھِ وَنان، ٹاٹھۍ نبی، سُہ کۄس جماعت آسہِ؟ دوٚپنَکھ، صحابو، تِمن یُس پاے آسہِ نا، اَمہِ پایہِ آسہِ بیٚکہِ پایُک ماز یِوان۔ صحابی چھِ وَنان، ٹاٹھۍ نبی، سۄ کۄس جماعت آسہِ؟ دوٚپنَس، سۄ آسہِ نہٕ اورٕ یورٕ کانٛہہ جماعت، سۄ آسہِ میانہِ اُمتٕکۍ ولی۔ تِم آسن میانہِ اُمتٕکۍ ولی۔ تِم آسن میانہِ اُمتٕکۍ ولی۔ انسان خداے سُنٛد دوست، یہِ چھُ ذِکرِ منٛز محو آسان۔ پھُٹمُٹ پھُٹمُٹ چھُنہٕ کانٛہہ تہِ خداے دوست بنان۔ پھُٹمُٹ چھُنہٕ کٕہٕنۍ تہِ خداے دوست بنان۔ غوث الاعظم پیرانِ پیر شیخ سید عبدالقادر جیلانی رحمۃ اللہ۔ یہِ چھُ اَکہِ ساتہٕ وضوٗ کران۔ وضوٗ کران کران گٔے یِمن گوشن آواز، یا شیخ سید عبدالقادر۔ فرمان یِمو تُل پنُن پاے تہٕ لوگُکھ آسمانس کُن۔ کھۄربان، کھۄربان۔ دٔچھُن کھۄربان ییٚلہِ آسمانس کُن لگوو، اگر فزکس، کیمسٹری سٹوڈنٹ آسہِ کانٛہہ، ییٚلہِ کانٛہہ چیٖز آسمانس چھِ لگاوان، زٔمیٖن چھِ تتھ میگنیٹ واپس۔ تۄہہِ چھُو حظ وٕچھمُت کانٛہہ ہیوٚر کھسان ڈایریکٹ کانٛہہ چیٖز؟ ییٚتہِ چھِ بال کھسان ہیوٚر، سۄ تہِ چھےٚ بۄن۔ چھُنہٕ حظ کیچ گنٛڈو، سۄ چھِ بۄن وسان۔ اللہ تعالیٰ فرمان، غوث اعظم لگوو پاے، وۄنۍ چھُ واپسٕے یِوان۔ أمۍ تُل بیٛاکھ پاے، یہِ چھُ واپسٕے یِوان۔ مگر ییٚلہِ ییٚلہِ ترٛےٚ رٮ۪تھ گٔے مُکمل غوث الاعظم سُنٛد دربار لوٚگ۔ اورٕ چھِ زٕ مُریٖد یِوان، زٕ مُریٖد یِوان، یِم چھِ تَجویٖز اَنان پایہِ غوث الاعظم حٲضِر۔ غوث الاعظم چھُ یِمن فرماوان، یہِ کیٛاہ؟ دوٚپُس، یا چھِ چانہِ پیٖرِ، یا چھِ چٲنی یِم کھۄربان۔ اَتہِ گٔے مُریٖد، دوٚپُس، اَسہِ لگوے بلاے میانہِ پیٖرِ، اَسہِ ووٚن تہِ یِمن واریاہ کال، ییٚمہِ ساتہٕ وضوٗ ٲسِو کران تہٕ یِم تہِ آسمانس کُن لگٲیِتھ، اَسہِ ووٚن تہِ یِم کتہِ ٲسۍ وُنِس تام؟ دوٚپُس، میانیو مُریٖدو، یِمنٕے پرٛژھِو یِم کتہِ ٲسۍ وُنِس تام۔ ییٚلہِ یِمن پرٛژھُکھ، دوٚپُس، یِم پاے کتہِ، کھۄربان کتہِ ٲسۍ؟ یِم چھِ اورٕ ونان، أسۍ ہے جنگلن منٛز پکان، اَسہِ سمکھے ڈاکوٗ تہٕ ژوٗر۔ یِمو لوگ اَسہِ پٮ۪ٹھ حملہٕ کرُن، اَسہِ آیہِ نہٕ کٕہٕنۍ تہِ وۄتھان۔ اَسہِ دوٚپ، یا شیخ سید عبدالقادر شہید اللہ، اورٕ آیہِ کھۄربان، یِم آیہِ ؤسِتھ تہٕ یِمنٕے ژوٗرن پٮ۪ٹھ پیٚیہِ۔ یِمنٕے، یِم چھِ یِمے کھۄربان۔ غوث الاعظم چھُ ونان یِمن، تنہٕ کوتاہ کال گوٚو؟ یِم چھِ ونان، ترٛےٚ رٮ۪تھ گٔے۔ تَمہِ وَتہِ ٲسۍ أسۍ پکان تہٕ یتھ ٹایمس تام لٔگۍ اَسہِ ترٛےٚ رٮ۪تھ پکان پکان۔ غوث الاعظم سٕنٛدِ پایو تہِ چھُ یہِ۔ غوث الاعظمن درس تاج محل تصرف۔ دراصل چھُ رب یِمن سۭتۍ محبت کران، پتہٕ چھُ چٲنِس دِلس منٛز یِوان محبت کران۔ تیٚلہِ چھُکھ ژٕ یتھ دربارس منٛز وٕنکیٚنس جمع۔ ییٚمِس رب محبت کرِ، تٔمِس کیٛاہ چھُ ضروٗرت؟ ییٚمِس رب عطا کرِ، تٔمِس کیٛاہ چھُ ضروٗرت؟ اوترٕ گٔے أسۍ یہِ کٲشِر خواجہ صٲبُن اجمیٖر۔ تَتہِ ٲسِو تُہۍ سُہ ویٖڈیو کلِپ وٕچھمُت، تَتھ منٛز چھِ وَنان، اَسہِ کوٚر لۄکُٹ حج۔ کۭتیٛاہ بوٚڑ گُمراہ چھُ سُہ اِنسان۔ بوٚڑ گُمراہ چھُ سُہ اِنسان، من صام یومین فقد اشرک۔ یہِ چھُ سٹیپ باے سٹیپ۔ أڑۍ چھِ اَسہِ منٛز تہِ وَنان، مےٚ گوٚژھ خۄداے صٲب دستگیٖری کَرٕنۍ، مےٚ گوٚژھ دستگیٖری کَرٕنۍ، خۄداے صٲب چھُ سہل۔ بوٚڑ گُمراہ۔ بوٚڑ گُمراہ۔ خۄداے صٲب چھُ دستگیٖرَس دِوان تہٕ مگر دِوان کُس چھُ؟ خۄدا چھُ خۄدا، نبی چھُ نبی، ولی چھُ ولی۔ خواجہ صٲبَس أسۍ ہٮ۪کو ترٛٲوِتھ، تِم ٲسۍ تَتھ منٛز وَنان، یہِ چھُ ہِندَن نبی، تہِ ہیوٚک نہٕ خواجہ صٲب ؤنِتھ۔ ہِندَن ؤلیا ہٮ۪کو أسۍ ؤنِتھ۔ کیٛازِ خواجہ صٲب چھُ سُہ ولی کامل، ییٚمۍ 90 لَچھ مُسلمان بنٲوۍ۔ اَز چھِ تِم وٕنکیٚنَس اولادَس اِنکار کران۔ ژےٚ ما چھے پتہ امیر کبیر میر سید علی ہمدانیَس کۭژاہ محنت، تٔمۍ سُنٛد احسان تہِ مٔشرو۔ امیر کبیر میر سید علی ہمدانی ترٛےٚ چکر کٔرۍ کشمیر، ییٚلہِ فرموو، ییٚلہِ ترٛیٚیِم چکر آو، جنگلہٕ منٛز چھُ پکان، پایَن وٲتۍ زخم، خوٗن گوٚو جٲری۔ مُریٖدو ووٚنُس، سانہِ پیٖرٕ، قرار کر، أسۍ حض کڑوے پایَن کوٚنٛڈ۔ دوٚپنکھ، ہو، اگر تُہۍ کوٚنٛڈ کٔڑِو نا، کشمیٖرس منٛز زن مرِ ییٖتِس کالس بٹہٕ بٹے، بہٕ ووتُس نہٕ تٔمِس نِش۔ مےٚ ما رٹہِ پگاہ پروردگار عالمس تہِ؟ اے امیر کبیر، ژےٚ کوٚر ژےٚ پایَن کوٚنٛڈ تہٕ ژٕ بٹہٕ بٹہٕ وول بٹے۔ اِن our valley اگر أسۍ کشمیٖرس نظر دِمو نا، رنگ رنگ چھِ سٲری مُصیٖبتن منٛز، رنگ رنگ چھِ سٲری مُصیٖبتن منٛز۔ اِنسان ییٚلہِ توبہٕ کِس دربارس منٛز یی، یہِ گوٚژھ اَمی نیت بِہُن، خدایا، یُس بہٕ پٔتِم گۄناہ چھُسے کران، از ییٚمہِ دربار منٛز گوٚژھ میانٮ۪ن گۄناہن تہِ عفو۔ ییٚلہِ توبہٕ کِس دربارس منٛز، نتہٕ چھُ اِنسان اگر گرِ بِہِتھ تہِ، سُہ چھُ بہتر۔ أسۍ مسجد منٛز تہِ چھِنہٕ اَسہِ یہِ شیطانگی ژلان۔ مسجد منٛز تہِ چھِ أسۍ ترٛوک ترٛوک اِنسانس دِوان۔ اے اِنسان، کر ژٕ گژھ۔ رسول رحمت فرمٲیی، ییٚمۍ ممبرس دند ہٲوۍ، تٔمۍ سٕنٛدِ قبرِ گٔے اَنہِ گٔٹۍ۔ کر سُدھرو أسۍ؟ چون جنازٕ پگاہ ییٚلہِ تُلن، سُہ آسہِ خٲلی۔ چون جنازٕ ییٚلہِ پگاہ تُلن، سُہ آسہِ خٲلی۔ قبر کی پہلی رات چھِ کِتاب، ییٚلہِ تُہۍ پٔرِو نا، أچھو کِنۍ چھُ پانے اشک۔ قبر چھِ ناو نہٕ تِتھ کٔنۍ کران، چون کفن چھِ ژٹان۔ مگر ییٚلہِ یِم ولی چھِ نیران ییٚمہِ دُنیا منٛز، نبی صٲبن فرموو، یِم چھِ تِتھ کٔنۍ آرام آسان ترٛٲوِتھ، کانیامۃ العروس، یِتھ کٔنۍ گۄڈٕنِچ راتھ چھِ آسان مہرِنہِ۔ سۄ مہرِنۍ چھِ آرام ترٛاوان، مگر تٔمۍ سٕنٛز چشمہٕ چھِ یَلَے آسان۔ سۄ چھِ آسان پننِس خاندارس پرٛاران۔ فرموو، یِتھَے کٔنۍ چھِ ولی آسان پرٛاران جناب محمد۔ کانیامۃ العروس۔ مگر یِمن نِندٕر چھنہٕ آسان کِہیٖنۍ، یِم چھِ آرام ترٛاوان یِتھَے کٔنۍ، یِتھ کٔنۍ گۄڈٕنِچ راتھ چھِ۔ پٔکِو برونٛٹھ پہن۔ فقیٖر چھُ، فقیٖر خۄداے دوست، سید بہلول دانی رحمتہ اللہ علیہ۔ بہلول۔ ہارون رشید سٕنٛدِس دورس منٛز چھُ فقیٖر خۄداے دوست۔ مگر ہارون رشیدس نِش یُس اژان چھُ نا، تٔمِس چھُ اپاینٹمنٹ پٮ۪وان رَٹُن۔ أمِس فقیٖرس پیوٚو نہٕ رَٹُن۔ یہِ ژاو۔ ہارون رشیدن دوٚپ، دوٚپُن، یہِ فقیٖر چھُ یِوان دۄہے دۄہے۔ چھُنہٕ حض کٲنٛسہِ گرس یِوان فقیٖر، دَپان، ہے، یہِ آو، یہِ ژھیوٚنمُت پَلو لٲگِتھ۔ دوٚپُن، ییٚلہِ بہلول اندر ژاو، أمۍ دوٚپنس، ہارون رشیدن دوٚپ، بہٕ کرٕ أمِس اِنسلٹ آز، یہِ کرٕ بہٕ ییٚمہِ دربار منٛز کیٛاہ؟ مگر یِم چھِ آسان خۄدایَس سۭتۍ جُڑِتھ۔ دوٚپنَس، ہارون رشیدن، رَٹ سا، بہٕ چھُس بادشاہ، یہِ چھُ میون آسہٕ۔ یہِ چھُ میون آسہٕ۔ دوٚپنَس، بادشاہ، اَتھ کیٛاہ چھُ کَرُن؟ دوٚپنَس، یُس ژےٚ پانَس ہیوٗ بے عقل باسہِ، یہِ دیٖزِ تٔمۍ سٕے۔ یُس ژےٚ پانَس کھۄتہٕ پاگل باسہِ، یہِ دیٖزِ تٔمۍ سٕے۔ یُس ژےٚ پانَس کھۄتہٕ باسہِ مغزو منٛز ڈوٚلمُت، یہِ دیٖزِ تٔمۍ سٕے۔ کۭتیاہ یہِ کوٚر۔ مگر یِمن ؤلین چھُ آسان، یِم چھِ برونٛہہ کنہِ ونان۔ فرمان دوٚپنس، ٹھیٖک چھُ، بہٕ دِمس آسہٕ، دیُتنس آسہٕ۔ یہِ ٹایمہ بہٕ یِمن یِہوٚے آسہٕ أہنٛدسٕے دربارس۔ ہارون رشید چھُس ونان، او یہِ دیُت مےٚ تَنہٕ پٮ۪ٹھ کٲنٛسے، دوٚپنس، مےٚ نہ سمکھیٛاوٕے نہٕ پانس ہیوٗ کانٛہہ۔ مےٚ سمکھیٛاوٕے نہٕ پانس ہیوٗ بے عقل۔ مےٚ سمکھیٛاوٕے نہٕ پانس ہیوٗ پاگل۔ بیٚیہِ گوٚو ٹایم، بیٚیہِ کینٛہہ ٹایم پتہٕ آو یہِ بیٚیہِ أتھۍ دربارس۔ دوٚپنس، مدد، ژٕ چھُکھ یوٗرۍ اَتھ آسس اَنان، ژےٚ سمکھے نہٕ کٕہٕنۍ۔ دوٚپنس، ہارون رشید، مےٚ نَے چھُ پانس کھۄتہٕ بے عقل کانٛہہ نظر گژھان۔ فرمان یہِ بہلول، أمۍ بوٗز آواز۔ دوٚپُن، ہارون رشید چھُ بٮ۪مار۔ ہارون رشید چھُ، أمۍ ہسا بوٗز آواز، ہارون رشیدس چھُ ییٚمہِ دُنیا انتقال کرُن۔ أمۍ ہسا بوٗز ہارون رشیدس چھُ ییٚمہِ دُنیا نیرُن۔ دوٚپُن، پانہٕ بادشاہ چھُ خبر مگر موٚت چھُ، موٚت چھُ، موٚت چھُ۔ فرمان أمۍ ووٚن یِہوٚے آسہٕ، یہِ ژاو دربارس منٛز، دوٚپنس، ہارون رشید، کیٛاہ دٔلیٖل؟ دوٚپنس، مےٚ چھُ ییٚمہِ دُنیا شاید نیرُن، سُے ٹایم چھُ چلان۔ یِمو چھُ آواز، یِمو تہِ ما چھُ سیوٚدُے ونان، یِمو چھُ دِوان کتھ لٲگِتھ۔ دوٚپنس، ہارون رشید، ییٚلہِ ژٕ دُنیاہس منٛز کُنہِ محفلہِ منٛز اوسُکھ گژھان، ژٕ اوسُکھ گۄڈے بورڈ سوزان، اور چھُ یا سوٗزمُت۔ قبرِ منٛز چھُ یا؟ سمجھ چھُو حض یِوان؟ دوٚپنس، متیا، ژٕ چھُکھ ڈوٚلمُت، ژٕ چھُکھ اَنٛد ہٮ۪تھ ڈوٚلمُت، ژےٚ چھُے نہٕ دٮ۪ماغ کٲم کران کینٛہہ۔ قبرِ منٛز کٔمۍ سوٗز بہٕ یَس تام فوج تہٕ بہٕ سوزٕ۔ تاریخ چھِ نا؟ امام موج ووٚننس بیٚیہِ، دوٚپنس، یَتھ دربارس منٛز ژٕ گژھان اوسُکھ، تَتہِ اوسُے کھٮ۪ن چٮ۪نُک انتظام۔ ژےٚ یوٚت گژھُن چھُے، اَتہِ چھُے بَتُک انتظام۔ دوٚپنس، متیا، ژٕ چھُکھ پاگل گوٚمُت، قبرِ منٛز کٔمِس دِتُکھ وُنِس تام بتہٕ؟ دوٚپنس، یوٚت ژٕ گژھان اوسُکھ، تَتہِ چھُے روزُن شلٹر پاکس، تۄہہِ کیٛاہ دیُتُن بیٚیہِ واپس؟ آسہِ ہا نہٕ بہٕ ژےٚ ہیوٗ پاگلٕے کانٛہہ۔ یُس دُنیاہس منٛز اوس گژھان تہٕ فوج اوس سوزان، اوس دُنیاہس منٛز گژھان تہٕ کھٮ۪ن چٮ۪ن اوسُے دِوان، مگر ژےٚ چھُے سُے گرٕ مٔشروومُت یتھ گرس منٛز ژےٚ ٲخرس روزُن چھُے۔ دیُتمَس یِہوٚے آس واپس، دوٚپمَس، ژےٚ ہیوٗ پاگل تہِ وٕچھ مےٚ۔ پٔکِو برٛونٛہہ، بہلول۔ یِہوٚے موت چھُ، یِہوٚے موت چھُ۔ ہارون رشیدن تُج پنٕنۍ زنان، تٔمِس چھُ ناو زُبیدہ۔ یِم درٛاے چکرس اَکہِ ساتہٕ۔ ییٚلہِ یِم درٛاے نا، اَتہِ وٕچھ یِمو موت، میٚژِ بناوان بانہٕ، میٚژِ بناوان۔ یہِ چھُ ؤلی سٕنٛز فِکر، ؤلی سٕنٛز سیٖرت تہٕ ؤلی سٕنٛز تربیت۔ یِمو چھِ بانہٕ بناوان۔ ہارون رشید سٕنٛز خاندارنہِ ٲس چالاک، یہِ ٲس اعتقادٕچ۔ أمۍ دوٚپ أمِس مٔتِس، دوٚپنس، متیا، تَلے چھے نہٕ سوال، ژٕ کیٛاہ کران؟ دوٚپنس، بہٕ چھُس بانہٕ بناوان، ژٕ ما کرکھ یہِ؟ دوٚپنس، آ، بہٕ کرٕ۔ أکِس رِوایتس اندر آمُت، مےٚ ووٚنُس، کوتاہ درہم رٹان، أمِس چھُ یہِ گرٕ دِوان۔ فرماوان، بہٕ چھُس تُلان 10 درہم تہٕ 3 درہم، أمۍ لگٲیِم جہنمس منٛز۔ أمِس ما چھُ پونٛسہٕ ضروٗرت؟ اے، یہِ ہسا چھُ آسان پننہِ پانہٕ نِش، أمِس کیٛاہ چانٮ۪ن پونٛسن تہٕ میانٮ۪ن پونٛسن کرُن؟ یہِ چھُ دپان، مےٚ گوٚژھ روز گژھُن ذاتِ پاکہِ حضرت۔ فرماوان ہارون رشیدن دوٚپنس، میانہِ خاندارٕنۍ، ژےٚ تُلۍ تِم 10 درہم تہٕ ضایع، یہِ چھِ فقیٖر، یہِ چھِ موٚنٛد۔ فرموونس، ژٕ زانہٕ نہٕ یہِ کُس چھُ؟ ہارون رشیدن ترٛوو آرام۔ اے وٕچھ جنتس منٛز وٕچھُن مالہٕ خانہٕ، مگر تتھ مالہٕ خانس لیکھِتھ یہِ مکان چھُ زُبیدہ سُنٛد، یہِ مکان چھُ ہارون رشید سُنٛد خاندارنہِ ہُنٛد۔ یہِ گوٚو کھڑا صُبحٲے دوٚپُن پانہٕ، میانہِ خاندارنہِ یُس سُہ مکان ہیوٚت، تٔمۍ ہیوٚت تٔمۍ سٕے پٔتِس، مےٚ وٕچھ جنتس منٛز۔ أمۍ دوٚپ صُبحس خاندارنہِ، دوٚپنس، خاندارنہِ، وَلہٕ أسۍ گژھو بیٚیہِ چکرس۔ مگر اگر ییٚتہِ بوے کانٛہہ چکرس نیرِ، اَکہِ دۄہ گُلمرگ، بیٚیہِ دۄہ دَپہِ أمِسٕے یارس، وَلہٕ بیٚیہِ گژھو گُلمرگ۔ أمِس یارس چھُ باسان زِ راتٕے گُلمرگ ٲسۍ آز کیٛازِ بیٚیہِ؟ او، ییٚمِس چھُ کیٛاہ تام وجہ، اَتھ چھُ کیٛاہ تام بیک گراوُنٛڈ۔ خاندارنہِ چھِ وَنان، اگر أسۍ راتھ اَکہِ سایڈٕ گٔے، آز گژھو بیٚیہِ سایڈٕ۔ دوٚپنس، نہ، میون مطلب چھُ أسۍ گژھو مین روڈ۔ نِندٕر ما حظ کھٔژ؟ ہاں؟ تِمن یِم درٛاے مین روڈ، یہِ مین روڈ۔ أمۍ وٕچھ اَتہِ موٚنٛد۔ یہِ کٔمِس بڑیٛاو ایمان؟ یہِ کٔمِس بڑیٛاو؟ ہارون۔ أمۍ کٔر راتھ خاندارنہِ بے عزتی، ژےٚ کٔرِتھ 3 درہم ضایع۔ اَتہِ وٕچھُن بیٚیہِ گاونہٕ گِنٛدان، یہِ چھُ بیٚیہِ میٚژِ سۭتۍ گِنٛدان، یِوان بڑیٛاو ژٕ کیٛاہ کران؟ بہٕ چھُس مکان بناوان، ہٮ۪کھ ما، ژٕ نکھ ما؟ دوٚپنس، آنُم بہٕ کٕنہٕ، کوتاہ چھُ دیُن؟ دوٚپنس، آز چھِ دِنۍ 10,000 درہم۔ مگر أمِس کیٛاہ چھُ خیال؟ راتھ دِتۍ مےٚ 3 درہم، آز دِمس 4 درہم۔ دوٚپنس، ہتا متیو، راتھ دِتۍ مےٚ 3 درہم تہٕ آز کیٛاہ اوس میون زیان؟ دوٚپنس، راتھ دِتۍ چانہِ خاندارنہِ نیوٗ، مگر تَمہِ ساتہٕ اوس نہٕ یہِ وٕچھمُتُے، تَمہِ ساتہٕ اوس بِنہِ دیکھا سودا، مگر آز ہے وٕچھُتھ ژےٚ، آز ہے وٕچھُتھ ژےٚ مالہٕ خانہٕ تٔمۍ سُنٛد جنتس منٛز۔ آز نہ چھُے نہٕ بِنہِ دیکھے سودا کینٛہہ۔ ییٚلہِ ژےٚ جنتس منٛز وٕچھُتھ محل خانہٕ، وَلہٕ وَلہٕ دِ مےٚ 10,000 یَتھ مکانس۔ أمۍ تُلۍ 10,000 درہم تہٕ دِتِنس۔ بانو اللہ چھُ تُلان 10,000 درہم تہٕ لگاوان جہنمس۔ أمِس کتھ پونٛسہٕ؟ یِہوٚے بانو اللہ چھُ اَکہِ ساتہٕ، یِہوٚے چھُ نوٗر، یِہوٚے چھُ موتی، یہِ چھُ خۄداے دوست۔ جُنید بغدادی ولی چھُ۔ پننٮ۪ن مُریٖدن وَلہٕ أسۍ سمکھو أمِس مٔتِس۔ أسۍ سمکھو مٔتِس۔ یِمن مَتٮ۪ن أسۍ وَنان چھِ، یِمن چھُ ژھیوٚنمُت پھٮ۪رن، یِمن چھُ تھوٚکھ آسان ریشَس، یِمن چھُ لال آسان، یِمن چھِنہٕ یہِ جاے تہِ دِوان۔ جُنید بغدادی یُس یوٗتاہ عٲلِم چھُ، یوٗتاہ کِتاب لیکھن وول، فرمایہِ تُہۍ پنٕنۍ مُریٖد سۭتۍ تہٕ مُریٖدو لوٚب أکِس جایہِ بانو اللہ، یہِ اوس آرام ترٛٲوِتھ، یہِ اوس گِنٛدان أکِس جایہِ۔ دوٚپُس، ژےٚ چھُے ژھانٛڈان جُنید بغدادی۔ یہِ آو ڈاوُن ٹاوُن۔ اَتہِ اوس جُنید بغدادی۔ دوٚپنَس، جُنید، ژٕ چھُکھا جُنید؟ اَہَن حظ، بٕے چھُس جُنید۔ دوٚپنَس، ژٕ چھُکھ نا لُکَن واز پَران؟ اَہَن حظ، بہٕ چھُس واز پَران۔ أمِن صٲب توجہ۔ بہٕ چھُس لُکَن واز پَران۔ دوٚپنَس، ہاں، کیٛاہ واز چھُکھ پَران؟ ژےٚ چھُے نہٕ تَگان بَتہٕ تہِ کھیوٚن۔ موٚت چھُ وَنان ؤری۔ ہے، ژےٚ نَے چھُے نہٕ تَگان بَتہٕ تہِ کھیوٚن۔ وۄنۍ کتھ ژوٚل ما چھُ رُکان؟ جُنید بغدادیَس ووٚن پننیو یارو، مہ حظ پھیر أمِس مٔتِس پتہٕ پتہٕ۔ یہِ چھِ عزتس گِراوان۔ متٮ۪ن چھِ آسان دِلن پٮ۪ٹھ نظر۔ یا چھِ چون عزت گِراوان، مہ گژھُن نزدیٖک۔ یِمو ژھُن بیٚیہِ جُنید بغدادی چھُ مانان، دوٚپُن، میون مطلب چھُ أمۍ سٕے نِش، مٔتِس نِش۔ أسۍ ژھانٛڈون موٚتُے تہٕ أسۍ لبون۔ یِم گٔے ڈاوُن ٹاوُن، یِمو لوٚب بانو اللہ۔ ییٚلہِ یِمو لوٚب نا، جُنید بغدادی ووٚنُس، أمۍ بانو اللہ ووٚنُس، ژٕ چھُکھا جُنید؟ اہن حظ، بٕے چھُس جُنید۔ دوٚپنَس، ژٕ چھُکھا لُکَن واز پَران؟ اہن حظ، بہٕ چھُس واز پَران۔ أمۍ کوٚر۔ دوٚپنَس، ژٕ چھُکھ لُکَن واز پَران، ژےٚ نہٕ تَگان شۄنٛگنُے۔ مٔنٛجِس۔ راتھ ووٚنُن، ژےٚ چھے نہٕ تگان بتہٕ کھیوٚن، اَز دوٚپُن، ژےٚ چھے نہٕ تگان شۄنٛگنُے۔ مگر جنید بغدادی ما چھُ چون تہٕ میون؟ اگر ژےٚ وُنہِ کتھ ژٕ دپکھ عزت وول، اگر ژےٚ وُنہِ کتھ ژٕ دپکھ من چھوڑنا شوٹا، اگر ژٕ تہِ آسہٕ نہٕ پگاہ گرٕ تہِ یِنہٕ کینٛہہ، ژٕ دپس راتھ من چھوڑنا 30 نفرن منٛز، فرمان جنید چھُ ونان، میون مقام چھُ أتی، میون مقام چھُ أتی۔ یِمس کتہِ دوٚپنس کتہِ ونکھ نہٕ؟ یِمن منٛز کیٛاہ رازا چھُ؟ تیٖژاہ تہِ سب جنید بغدادی علیہ رحمہ، یو با لگے بڑائی مت، یِمن منٛز کیٛاہ رازا چھُ؟ جنید، ییٚلہِ ژٕ لُکن واز اوسُکھ پران، ژٕ چھُکھ بتہٕ کھٮ۪وان، بتہٕ کھٮ۪وان۔ ژےٚ چھُیا یہِ خیال روزان، یہِ چھا حلال کِنہٕ حرام؟ موٚژ چھِ ونان ؤریَس، ہا؟ جنید بغدادی یُس امام تِمن ٲسۍ دعوت کران، اَسہِ ووٚن اَز اِمامن سۭتۍ 10,000 تنخواہ۔ تِمن چھِ پتہ اِمامن ہٕنٛز کتھ۔ من زار عالما فقد زارنی، امام وُچھ، تٔمۍ وُچھ پانہٕ جناب محمد۔ اگر ژےٚ ووٚنُتھ امامس عزت، ژےٚ ووٚنُتھ امام عزتہٕ سان۔ ییٚلہِ وۄنۍ امامس کٲنٛسہِ گرٕ وٲلِس لڑٲے چھےٚ گژھان، یہِ چھُ دپان، بہٕ گِراو امام سُنٛد عزت تہِ گِراوس، یا تھاوس کٲنٛسہِ کورِ سۭتۍ لٲگِتھ۔ مگر ییٚتہِ یِمو تہِ امامت کٔر، تِمن پیٚیہِ چوب رٹٕنۍ، تِمن پیٚیہِ چوب رٹٕنۍ۔ ییٚتہِ گٔے سانٮ۪ن امام اعظم ابو حنیفہ رحمۃ اللہ علیہ سٕنٛدِ وقت چھُ۔ أسۍ کِتھ کٔنۍ ٲسۍ تِہنٛدٮ۪ن پاین ہٕنٛز غرض تہِ چھُ۔ امام صٲبس ٲسِو دعوت کران، اللہ تعالیٰ تھٲینو دین و دنیا آباد، امام صٲبس ٲسِو دعوت کران۔ فرمان جنید چھُ ونان مٔتِس، دوٚپنس، متیا مےٚ آو یہِ سمجھ، مگر ژےٚ کیٛاہ اوس ووٚنمُت، مےٚ چھُنہٕ شۄنٛگنُے تگان۔ دوٚپنس، کیٛاہ چھُکھ شۄنٛگنہٕ وِزِ کران؟ دوٚپنس، بہٕ چھُس شۄنٛگان بسترس منٛز، دٔچھِنۍ لَتہِ چھُس شۄنٛگان، سُنت رسول چھُس وٕچھان۔ بیٚیہِ چھُس آیت الکرسی تہِ پران۔ دوٚپنس، ژےٚ ما چھی خیال روزان شۄنٛگنہٕ وِزِ میٲنِس دِلس منٛز ما چھُ کٲنٛسہِ ہُنٛد حسد؟ میٲنِس دِلس منٛز ما چھُ کٲنٛسہِ ہُنٛد حسد؟ وۄنۍ دَپ مےٚ کانٛہہ بوے، بہٕ چھُس نہٕ یِمن ؤلین ہُنٛد گژھٲنی، یا چھُکھ نہٕ ژٕ گژھان، چھُے نہٕ ژےٚ دِوان ذاتِ پاکہِ حضرتِ، کیٛازِ رب چھُ یِمن سۭتۍ محبت کران، جبریل امیٖن چھُ یِمن سۭتۍ محبت کران، پتہٕ چھِ ژےٚ آلو دِوان۔ اے زٔمیٖنس پٮ۪ٹھ روزن والیا، ژٕ تہِ کر یِمن سۭتۍ۔ یِم چھِ ولی، یِم چھِ فقیٖر، یِم چھِ خدایہِ دوست۔ پٔکۍ تو برونٛٹھ۔ یمن چھِ جاے اکھ یمنس، تتھ منٛز چھُ کران۔ اتھ منٛز چھُ اکھ مُت، ییٚمِس ناو چھُ میسر۔ یہِ بنے صحابی۔ مگر أمِس ٲس موج بٮ۪مار، تٔمِس ٲس فالج۔ أمۍ ہیوٚک نہٕ موج الگ ترٲوِتھ۔ صلی اللہ علیک یا رسول۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ دوٚپُس، مےٚ وُچھ دۄنوَن دۄہَن بہٕ روٗدُس غمگیٖن۔ چمن سگناو تِمو آدمہِ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ تو ژےٚ ما چھُ تامُت یِمن چھوپھ کانٛہہ؟ مےٚ ووٚتھ منٛدٕ چھاوٕ تِمو آدمہِ۔ اللہ صلی یا رسول اللہ۔ وسلم علیک یا حبیب۔ مےٚ مدیٖنس واتنُک اوس کوٚت ارمان۔ مدیٖنس مےٚ واتناوتن آدمہِ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ اللہ میانہِ جان، اورٕ چھِ وَنان خوشی، اورٕ چھِ وَنان شادی مناونَس۔ وۄنۍ دَپ مےٚ کانٛہہ بوے، یہِ ولی چھُ درٛامُت، یہِ موٚت چھُ درٛامُت، اَز أسۍ کیٛازِ خوشی مناوان؟ أسۍ چھِ اَمی موٗجوٗب خوشی مناوان، چون موت چھُ نیران، تَمہِ دۄہ چھُ چھِ پیوٚمُت قبرِ منٛز تِتھ کٔنۍ، یِتھ کٔنۍ گۄڈٕنِچ راتھ مہرنہِ چھِ۔ چھُ موضوع ٹائٹل۔ قال یا مدینہ روز، ژےٚ نہ چھے نہٕ، ژٕ نہ موٗدُکھ نہٕ کِہیٖنۍ، ژےٚ نہ چھے نہٕ نیرُن کِہیٖنۍ۔ میانہِ خۄدایا، تیٚلہِ کیٛاہ؟ دوٚپُن، ژےٚ چھے چشمہٕ بنٛد کرنہِ، مگر ژٕ چھُکھ آسان نظر ترٛٲوِتھ، ژٕ چھُکھ آسان وٕچھان۔ رب چھُ وَنان، یِمن چھِ چشمہٕ، مگر وٕچھان چھُ ذاتِ پاکہِ حضرتِ۔ اے، یِمن چھُ دستِ مُبارک، مگر یِمن کٲم چھُ کران ذاتِ پاکہِ حضرتِ۔ حدیث قدسی اندر تہِ چھُ یہِ تہِ، یُس یِمن ؤلین سۭتۍ دُشمنی تھایہِ، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران ذاتِ پاکہِ حضرتِ۔ کیٛاہ خۄدا چھا آسمان پٮ۪ٹھ وسان لوٗر ہٮ۪تھ تہٕ پتہٕ ژےٚ جنگ کران؟ تیٚلہِ کِتھ کٔنۍ چھُ خۄدا جنگ کران؟ ییٚتہِ چھُ کانٛہہ اِنسان پوٚرمُت، مگر یہِ چھُ بے روزگار، أمِس چھُ جاب مِلان۔ ییٚتہِ چھُ کانٛہہ اِنسان، أمۍ چھُ خانٛدر کوٚرمُت، مگر أمِس چھُنہٕ اولاد۔ ییٚتہِ چھُ کانٛہہ اِنسان، یہِ چھُ بیمار، یِمن سونٛچہِ وُپھ، پانہٕ مےٚ ما چھِ یِمن آستانن سۭتۍ بے ادبی گٔمٕژ، مےٚ ما چھِ بچن سۭتۍ بے ادبی گٔمٕژ۔ اگر أمِس بے ادبی چھِ گٔمٕژ، یہِ گوٚژھ پانے سونٛچُن، مےٚ چھُ اعلانِ جنگ کران ذاتِ پاکہِ حضرتِ۔ پٔکِو برونٛٹھ پہن، بیٚیہِ زٕ منٛز چھِ امام غزالی تہٕ حامد غزالی۔ یِم چھِ بٲے بارٕنۍ زٕ، امام غزالی تہٕ بس، ندیٖم صٲب، کھٔژٕن تۄہہِ کُن أسۍ؟ تۄہہِ ما حظ کھٔژٕو نیٚنٛدٕر؟ 10 منٹ بیٚیہِ۔ 10:30 کٔرِو وۄنۍ۔ امام غزالی تہٕ حامد غزالی، یِم چھِ بٲے بارٕنۍ۔ امام غزالی چھُ محل چہِ وَتہِ مسجد نماز پران۔ تہٕ یہِ احمد غزالی چھُ أمِس پتہٕ پران نماز۔ یہِ چھُ موٚنٛد۔ بہٕ چھُس امامت کران، بوے چھُس موٚنٛد۔ أمِس دوٚپ لُکو، ہیو، ژٕ چھُکھ اَسہِ امامت کران، ژےٚ چھُے نہٕ بوے پران نماز پتہٕ کِہیٖنۍ۔ امام غزالیَن أنۍ موج بُلٲوِتھ۔ دوٚپنَس، "موجی، مےٚ چھِ لوٗکھ وَنان، ژٕ چھُکھ اَسہِ نٮ۪ماز پَرناوان، مگر ژےٚ نہ چھُے نہٕ پٔتِم بویی پَران۔" أمۍ ووٚن، موٚت بُلٲوِتھ، موٚت بُلٲوِتھ۔ دوٚپنَس، "مَتیا، ژٕ کیٛاہ چھُکھ نٮ۪ماز پَران بٲیِس پَران؟" دوٚپنَس، "موجی، أزکہِ پٮ۪ٹھ پَرٕ بہٕ۔ أزکہِ پٮ۪ٹھ۔" فرمان، نماز مغرب چھِ، امام غزالی چھُ قرأت کران، أمۍ کٔر گۄڈٕنِچ رکعت۔ دوٚیِم رکعت ییٚلہِ یہِ ووٚتھ نا، بٲے ژٔٹ نماز تہٕ یہِ اوس گۄڈٕنِکسٕے صفس اندر۔ أمۍ ژٔٹ نماز تہٕ یہِ ژوٚل گرٕ۔ لُکن منٛز بڑیو نا شک زیادٕ۔ یہِ اوس راتھٕے اصل، یہِ اوس نماز پران، مگر آز ژٔٹ أمۍ نماز تہٕ آز ژوٚل۔ امام غزالی گوٚو گرٕ، یہِ آو واپس نماز پرنہِ، دوٚپنس، "موجی، میون بوے اوس راتھٕے اصل، یہِ اوس نماز پران مےٚ پتہٕ کِنۍ، مگر آزٕے کوٚر أمۍ عجیٖب واقعہ۔" دوٚپنس، "میانہِ گوٚبرا، کیٛاہ؟" دوٚپنس، "یہِ آو نماز ژٔٹِتھ، أمۍ ژٔٹ نماز میٲنۍ موجی۔" موج چھا غزالی موج خاندانٕچ۔ أمۍ ووٚن نیٚچوٗ بُلٲوِتھ، أمۍ ووٚن موٚت بُلٲوِتھ، دوٚپنَس، "مَتیا، ژےٚ کیٛاہ ژٔٹٕتھ نٮ۪ماز؟" دوٚپنَس، "موجی، بہٕ لَگَے بَلاے، ییٖتِس کالَس میون بوے خۄدایَس رَٹھ اوس، تیٖتِس کالَس اوسُس بہٕ تہِ أمِس اقتدا کران۔" دوٚپنَس، "مَتیا، چون وَنُن کیٛاہ مطلب؟" دوٚپنَس، "میٲنۍ بٲے لٔج دوٚیمہِ رکعت منٛز طلاق کِس مسلس چھیڑنہٕ۔ مےٚ دوٚپ، بہٕ کتہِ روزٕ بٲیِس پتہٕ، مےٚ ژٔٹ نٮ۪ماز۔" مےٚ ژٔٹ۔ مگر یہِ ٲس خاندانی، غزالی خاندانٕچ موج تہِ وٕچھِو کیٛاہ چھِ۔ ماجہِ دوٚپنَس، "ہو، ہو، تۄہہِ ہا چھُ تٔمۍ یہِ کوٚرمُت۔" دوٚپنَس، "مَتیا، اگر ژےٚ یہِ طلاق کِس مسلس لوگ چھیڑُن، مگر ژےٚ اوسُے اقتدا کوٚرمُت، ژےٚ اوسُے دَپُن، مےٚ چھُ وٕچھُن خۄدا۔" ماجہِ دوٚپنَس، "مےٚ اوس پتہ تُہۍ چھِو اولادِ صالحہ، مےٚ دوٚپمَے، نیٖرِو أزکہِ پٮ۪ٹھ میانہِ گرٕ منٛز، کٲنٛسہِ ؤنۍزیو نہٕ، أسۍ چھِ غزالی خاندانٕکۍ۔" پٔکِو برونٛٹھ، بیٛاکھ ؤلی شکرگنج علیہ رحمہ، تواریخ چھُ فرمان، أمِس چھِ موج تربیت لۄکچارس دِوان، مگر تربیت کِتھ کٔنۍ چھِ دِوان؟ موج چھےٚ دَپان أمِس، "کر وضوٗ؟" یہِ چھُ وضوٗ کران، موج چھےٚ کھنٛڈٕ پوٗرۍ جاے نماز تَل ترٛاوان۔ أمِس اوس کھنٛڈس سۭتۍ زیادٕ۔ یہِ چھُ اورٕ یِوان نماز پران، مۄکلاوان تہٕ کھنٛڈ تُلان جاے نماز تل۔ اَکہِ ساتہٕ چلان چلان ٹایمہِ گوٚو پاکہِ حضرتِ۔ مگر یہِ شکر گنج علیہ الرحمہ اوس گرِ وضو کران۔ آز چھُ یہِ آمُت اورے وضو کٔرِتھ۔ آز چھُ أمۍ اورے وضو کوٚرمُت۔ ییٚلہِ اندر ژاو، دوٚپنس، "موجی، مےٚ ترٛاو جاے نماز۔" ماجہِ دوٚپنس، "پانہ، نو نیر کر وضو میانہِ گوٚبرا، نیر کر وضو میانہِ متیا، بہٕ ترٛاوے جاے نماز۔" مگر ماجہِ اوس خیال، بہٕ ترٛاوس کھنٛڈ پوٗرۍ جاے نماز تام۔ نیٚچوۍ ووٚننس، شکر گنج علیہ الرحمہ دوٚپنس، "موجی، بہٕ آسے وضو کٔرِتھ، آز چھِ میانٮ۪ن أچھن تل جاے نماز، آز چھِ میانٮ۪ن أچھن تل جاے نماز ترٛاوٕنۍ۔" ماجہِ دوٚپ، "خدایا، آز کٔری ژےٚ تہِ اِنکار۔ اے، بہٕ ٲسٕس پانہٕ أمِس کھنٛڈ تھاوان یورے، اگر نہٕ آز کھنٛڈ نیرس، یہِ کٔری ژےٚ تہِ اِنکار۔" مگر ییٚلہِ موٚت جاے نماز پٮ۪ٹھ کھوٚت، بابا شکر گنج علیہ الرحمہ ییٚلہِ جاے نماز پٮ۪ٹھ کھوٚت، موج چھےٚ پٔتۍ کِنۍ وَدان، دَپان، پانَے یوٚتانَس میٛٲنۍ کٲم کھالٕنۍ، مگر دِل بدلاوٕنۍ چھِ چٲنۍ کٲم میٛانہِ خۄدایا۔ اگر نہٕ أمِس کھنٛڈ ترٛاوٕ، بہٕ کُس جواب، بہٕ کُس روے ہا پنٛنِس مٔتِس، بہٕ کُس روے ہا پنٛنِس اولادَس۔ فرماوان، مٔتۍ لٲج نماز، أمۍ کوٚر اللہ اکبر، سجدٕ کوٚرُن، رکوع کوٚرُن، أمۍ مۄکلٲو نماز۔ نماز ییٚلہِ مۄکلٲوٕن، أمۍ ترٛوو ماجہِ کُن نظر، أمۍ ترٛوو تبسم۔ موج چھےٚ وَنان، "موجی، ژٕ کیٛازِ وَنان بہٕ رَٹَے بَلاے؟" دوٚپنَس، "کھنٛڈ ترٛٲوۍ جاے نماز تل، تَوَے کوتاہ اَصٕل۔" دوٚپنَس، "موجی، نہ، نہ، راتھ ٲس جاے نماز تل کھنٛڈ پوٗرۍ نیران، آز چھِ جاے نماز تل کھنٛڈ کِلوٗرٕے نظرِ گژھان۔" پٔکِو برونٛٹھ پہن، مولانا روٗمی تہِ چھُ موٗدمُت۔ أمۍ لیوٚکھ نعت اکھ، أمِس گوٚو دِلس منٛز خیال، دوٚپُن، بہٕ پرٕ روضے رسوٗلس برونٛہہ کنہِ۔ دِلس منٛز اوس خیال، یہِ نعت پرٕ بہٕ روضے رسوٗلس برونٛہہ کنہِ۔ مگر یہِ درٛاو سفرِ مدیٖنس کُن، اَتہِ یُس بادشاہ اوس، أمِس آو خٲبۍ محمد رسول اللہ۔ دوٚپنس، بادشاہ، خیال تھٲوزِ، خیال تھٲوزِ۔ ییٚمہِ روضے رسوٗلس برونٛہہ کنہِ موٚت وٲتی، ییٚلہِ روضس نِش وٲتی مولانا روٗمی، دوٚپنس، نبی، أمِس کیٛاہ چھُ کرُن؟ دوٚپُن، یہِ تھٲوزٮ۪ن پانس نِش بنٛد۔ تاریخ چھےٚ گواہ، میانیو جوانو، بادشاہ چھُ آلو آلو دِوان۔ ہو، یہِ چھا کانٛہہ موٚت؟ مولانا روٗمی دوٚپنس، بہٕ حض گوس مولانا روٗمی، وَلا وَلا، ژےٚ چھُے اِجازت۔ بس یہِ کوٚر مےٚ بنٛد۔ یہِ حض کوٚرُے محمد رسول اللہ۔ دوٚپنس، بادشاہ، تیٚلہِ کیٛاہ چھُم کرُن؟ دوٚپنس، ژےٚ چھُے مےٚ نِش روزُن۔ راتھا گٔے بیٚیہِ خٲبۍ محمد۔ دوٚپنس، بادشاہ، مےٚ نہ ووٚنُے نہٕ ژےٚ دِ اِذن میٲنِس مٔتِس، میانہِ نبی مےٚ بنٛد تھوو۔ بادشاہ چھُ کران سوال محمد رسول اللہ، ٹاٹھہِ نبی، بہٕ لگے بلایہِ، مےٚ وَن تہٕ ژےٚ کیٛازِ رُکوتھن مولانا روٗمی؟ دوٚپنس، ہا بادشاہ، مےٚ لیوٚکھ سُنت، أمۍ لیوٚکھ نعتِ شریف، اگر یہِ روضے رسوٗلس نزدیٖک واتان نعت پران، تیٚلہِ اوس نہٕ مےٚ کانٛہہ چارٕ، کانٛہہ چارٕ پنُن روضہٕ أتی ترٛاونس تہٕ مٔتِس سۭتۍ سلام کرنس۔ تیٚلہِ اوس نہٕ کانٛہہ چارٕ نبیَس روضہٕ ترٛاونس تہٕ مٔتِس سلام۔ بیت الکرمس منٛز چھُ بیٛاکھ مُدعا، یہِ تہِ اوس نہ یہِ، ییٚمۍ سٕنٛز ذِکِر چھِ کرٕنۍ، یُس ییٚمہِ گامس منٛز مدفوٗن چھُ، یہِ چھُ مُتُے اوسمُت۔ اویس قرنی تہِ چھُ مُتُے۔ اویس قرنی چھُ مُت، یہِ چھُ قرنس منٛز روزان۔ اگر ماجہِ چھَس پالٕنۍ، ماجہِ ہٕنٛز خدمت چھُ کران۔ أمۍ دوٚپ ماجہِ اَکہِ ساتہٕ، موجی، مےٚ دِ اِجازت، بہٕ وٕچھِ ہا رویہِ رسول صلی اللہ علیہ وسلم۔ درٛاو۔ سفر لوٚگُس وۄنۍ قرنہٕ پٮ۪ٹھ مدیٖنس۔ مدیٖنس کوٚرُن دروازس دس دس۔ کٕم حض چھِو؟ بہٕ حض چھُس اویس قرنی۔ اَتہِ چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یِم نہ زانن۔ فرمونس، او اویس، او متیا، او اویس۔ نبی چھِ ژےٚ برونٛہہ برونٛہہ درٛامُت، سُہ اسی کرنہِ چھِ چشمن اوش وسان۔ دپان پانہ آز تہِ گوٚو نہٕ دیٖدار محمد رسول اللہ۔ پانہ آز تہِ ہیوٚک نہٕ مےٚ رویہِ رسول وٕچھِتھ۔ پانہ بہٕ آس یوٗتاہ سفر کٔرِتھ، مگر ماجہِ چھُس ہتہِ ووٚنمُت، میانہِ گوٚبرا گژھ، زیادٕ ٹایمس روزِ نہٕ تتہِ، خبر میون انتقال ما گژھِ۔ فرمایہِ چھُ دپان، پانہ اگر بہٕ روزٕ، ہورٕ زن ترٛایہِ موج، ہورٕ زن ترٛایہِ موج۔ تٔمِس کُس جواب دِمہٕ بہٕ ماجہِ؟ اے ہورٕ زن ترٛایہِ موج، ماجہِ کیٛاہ وَنہٕ بہٕ؟ ماجہِ چھَنہٕ فارغ دِوان واپس۔ موج چھَس وَنان، بہٕ آس وٕچھتَنا رویہِ رسول۔ دوٚپنَس، نہ، نہ، موجی، تَتہِ نَے نبی اوسُے۔ سُہ اوس مےٚ برٛونٛہہ برٛونٛہہ درٛامُت۔ مگر ییٚلہِ نبی آو واپس، ییٚلہِ نبی آو واپس، دوٚپنَس، آ شاہ حُمیرا، ییٚتہِ مُشکہِ یِوان، یور کُس موٚت اوس آمُت؟ یور کُس موٚت اوس؟ دوٚپنَس، بہٕ نہ حظ زانَن، بہٕ لگے بلاے نبی۔ مگر تٔمۍ دوٚپ، بہٕ چھُس نہٕ یٲسٕے۔ نبی ییٚلہِ تہِ ترٛوو چشمو کُن، یہِ چشمو کُن ترٛوو اوش محمد رسول اللہ، دوٚپُن، پانہٕ مےٚ اوس یٲسی کرنہِ سۭتۍ مُلاقات کرُن، مگر سُہ چھُ درٛامُت۔ فرموو صحابن، جلدی گٔژھِو تُہۍ وٕچھِو مدیٖنسٕے منٛز آسو اِلیاس۔ سُہ یور تہٕ مگر اورٕ آے صحابی واپس۔ نبی یٲس چھُنہٕ اَسہِ نظرے گژھان۔ اَسہِ چھُنہٕ یٲسۍ کرنی گژھان۔ بس سوٗنٛچزیو، ییٚتہِ وٕچھزیو، یَتھ کَتھِ۔ نبی صٲبن فرموو اَکہِ ساتہٕ حضرت عمر فاروقس، شاہ ولایتس، دوٚپنس، اے علی، تُہۍ گٔژھِو کرن۔ اے نبی چھُ گژھان ؤریس کُن۔ نبی چھُ گژھان بیٚیہِ خاتم النبی۔ نبی چھُ گژھان۔ چھُ سوزان پننٮ۪ن یارن کُکُن۔ کُکُن چھُ سوزان؟ ؤلیَس کُن۔ اَدٕ ژےٚ چھِ وَنان ؤلی سٕنٛدِس دربارس منٛز کیٛاہ کرنہِ گوٚوُکھ؟ دٔپِس، یٲسی کرنہِ ژٕ سوزُکھ عمر فاروق، سُہ کیٛاہ کرنہِ گوٚو؟ دٔپِس، تورے شاہ ولایت گوٚو تہٕ سُہ کیٛاہ کرنہِ گوٚو؟ مگر نبیَن کوٚر پنُن جُبہ مُبارک، دوٚپنَس، اے عمر، یاد یی تٔمِس مٔتِس یُس کرنَس منٛز روزان چھُ۔ أمِس دٔپۍ زِ یہِ جُبہ لاگُن، پتہٕ کٔرۍ زِ میٲنِس اُمتس دُعا۔ پتہٕ کٔرۍ زِ میٲنِس۔ اللہ اللہ، عمر فاروق ہُنٛد دربارِ رسولت، دوٚپنَس، نبی پاک، بلایہِ کرنس منٛزٕے آسان واریاہ، یۄس مےٚ کِتھ کٔنۍ لگہِ پتہ، یِہوٚے چھُ یٲسی کرنہِ۔ سمجھ چھا یِوان؟ مےٚ زن تتہِ کانٛہہ بڈگامہِ، اے مولوی صٲب، ژےٚ چھُے پننہِ باغس تتہِ، تتہِ چھِ کٲنٛسہِ فاروق صٲبس میٲنۍ چھے سلام۔ بہٕ دَپہٕ تٔمِس یورے، تٔمۍ سٕنٛز کاشہِ کیٛاہ چھِ تَتہِ آسان واریاہ فاروق۔ سُہ وَنہِ مےٚ تٔمۍ سُنٛد مول چھُ ناو تہِ، سُہ وَنہِ مےٚ تٔمۍ سُنٛد ماجہِ ہُنٛد ناو تہِ۔ مگر نبی کیٛاہ چھُ أمِس وَنان؟ دوٚپنَس، عمر، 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 تَتہِ حظ چھِ عیٲسی کرنہِ، تٔمِس یی نہٕ ہوش باقی۔ أمِس چھِ سفید داغ درٛامٕتۍ۔ مگر وُنہِ چھِنہٕ تٔمِس سٲرسٕے پانس داغ کینٛہہ۔ تٔمۍ سٕنٛدِس دستہِ مُبارکس آیہِ سۄ سفید داغ۔ نبیَن ما چھُ وُچھمُت؟ عیٲسی کرنہِ ما چھُ وُچھمُت؟ نبی کتہِ ووٚنُن؟ مدیٖنس منٛز عیٲسی کرنہِ۔ اللہ علیہ درٛاو عمر فاروق تہٕ شاہ ولایت۔ یِم چھِ جُمعہ پکان کرنس کُن، کرنس کُن۔ ہتا اَسہِ ووٚن تۄہہِ، ییٚتہِ چھُ عیٲس، ییٚتہِ ما چھُ عیٲس کرنہِ؟ یہِ تہِ اوس موٚت، یہِ تہِ اوس فقیٖر۔ ییٚتہِ وُچھُکھ ذِکر کران أکِس کُلِس جایہِ، کُلِس تل۔ عمر فاروق ونان، مےٚ دوٚپ أمِس مَتہِ، ژےٚ چھُے مُبارک، ژےٚ سوزنَے جُمعہ مُبارک محمد۔ یہِ چھُ اورٕ واپس ونان، سُہ آسیو بدل کانٛہہ یۄس مےٚ سوزُن۔ اَدٕ أمِس چھِ پنٕنۍ پانٕچ پَے، مےٚ ہیوٚک نہٕ دیٖدار کٔرِتھ۔ عمر فاروق دوٚپ، مےٚ پیوٚو دٔچھنِس دستہِ مُبارکس نظر۔ نبیَن فرمومُت اوس، اَتہِ چھُ دٔچھنِس اَتھس داغ نیران۔ مےٚ دوٚپمَس، اُیاس، أسۍ نہٕ نیرو نہٕ خٲلی۔ یا چھِ ژےٚ جُمعہ مُبارک دِوان محمدُن۔ تٔمۍ نبی صٲبنِس اُمتس کر مغفرت۔ خدایا، نبی صٲبنِس اُمتس کر گۄنہن مغفرت۔ یہِ کُس چھُ کران؟ سُے ٲسی۔ یہِ چھُ سُے ٲسی کرنہِ، ییٚمۍ بوٗز تاجِ مُبارک سید محمد۔ أمۍ تُج وۄنۍ دوٚپُن، پانہٕ کتہِ روزم دارس منٛز؟ طبیعت گژھان شیٖرِتھ تہٕ بہٕ تھاوٕ اَتھ تلوارِ مُبارک۔ أمۍ دوٚپ پانہٕ نبی سٕنٛدِ تلوارِ مُبارک شیٖرِتھ گوٚو، نبی سٕنٛدِ تلوارِ مُبارک شیٖرِتھ گوٚو، بہٕ تھاوٕ دانس منٛز۔ فرمایا، أمۍ تُج گوٚو تہِ کوٚرُن شیٖرِتھ پنُن تلوارِ مُبارک۔ اَتہِ اوس بیٚیہِ خیال خبر دٔچھنہِ اَتھٕ ما آسٮ۪س۔ أمۍ تُج گوٚو تہِ بیٚیہِ کوٚرُن شیٖرِتھ۔ اَتہِ اوس بیٚیہِ خیال کھوورِ اَتھٕ ما آسٮ۪س۔ رِوایت چھِ بیان فرماوان، یۄس یہِ کَرنَس ترٛوو تہٕ تۄہہِ ترٛاو تَمہِ دۄہ اوس قٲیدَن موٗجوٗد دانس منٛز۔ مگر کٔمۍ سٕنٛدِس محبتس؟ محمد۔ یِم چھِ ولی، یِم چھِ خۄداے دوست۔ پنٛنٮ۪ن نظرن تل ٲسِو کھوژان، یِم چھِ وٕچھان خۄداے سُنٛد نوٗر سۭتۍ۔ سون موضوع ٹائٹل اوس یِہوٚے، یِمن نہ چھُ خوف تہٕ نہ چھُ کانٛہہ ڈر۔ اللہ تعالیٰ دِیِن مرنہٕ بوزنہٕ کھۄتہٕ عمل کرُن توفیق۔